السلام علیکم، اَسہِ کٔرِو مدد، مےٚ چھُ مٲلِس دود، اَسہِ چھُ علاج چندی گڑھ پٮ۪ٹھ چلان، مےٚ چھُ مٲلِس آپریشن کرُن، تَتھ چھِ لگان یہِ پونٛسہٕ زیادٕ، اَسہِ چھِ بیٚنہِ ترٛےٚ، اَسہِ چھُنہٕ بوے کٕہٕنۍ، اَسہِ کٔرِو مہربٲنی پٮ۪ٹھ مدد۔ السلام علیکم، مےٚ حظ چھُ ناو فاروق احمد ڈار، محمد آباد ڈورو چھُس بہٕ روزان۔ پٔتِم اکھ ؤری برونٛہہ حظ کوٚر مےٚ تکلیف، ٹیسٹ ییٚلہِ مےٚ کوٚر، تَتہِ درٛاو کینسر۔ بہٕ حظ گوٚوُس صوٚوُر۔ صوٚوُرِ ییٚلہِ مےٚ ڈاکٹرس ہوو ٹیسٹ ویسٹ، تِمو کوٚرُس بہٕ لاعلاج تَتہِ حظ۔ تِمو دوٚپ، نہ، تُہۍ ہیٚکِو نیٖرِتھ، تَتھ گژھِ نہٕ وۄنۍ کِہیٖنۍ۔ پَتہٕ حظ آنُس بہٕ گرِکیو گرٕ، نیوٗہَس ییٚتہِ پٮ۪ٹھ چندی گڑھ۔ گرِکیو حظ تُلُس بہٕ، واتنووہَس چندی گڑھ PGI۔ تَتہِ حظ چلیو مےٚ أکِس رٮ۪تَس ٹیسٹ۔ أکِس رٮ۪تہٕ بعد حظ لوٚگ ڈاکٹرَن، دوٚپُن، ہے، دِژٕکھ کیٖمو ڈوز حظ، یِم بہٕ آز تامَتھ جٲری چھِ۔ 22 ڈوز حظ دِتۍ مےٚ وٕنِس تامَتھ۔ بہٕ چھُس وٕنہِ تہِ ڈوز تہِ بَران حظ۔ اَکھ ؤری حظ گوٚو مےٚ اَتھ سۭتۍ۔ یہِ مےٚ پونٛسہٕ اوس حظ، سُہ حظ مۄکلو مےٚ۔ وۄنۍ چھُنہٕ مےٚ برونٛہہ ٹرٛیٖٹمٮ۪نٛٹ کَرنہٕ خٲطرٕ مےٚ نِش 10 رۄپیہِ تہِ حظ، تاکہِ میون جان بَچہِ۔ وۄنۍ چھُس بہٕ لُکَن گُزٲرِش کَران، اگر تُہۍ مےٚ مدد کٔرِو، گوٚو یہِ حُب آسہِ تہِ آسہِ، تُہۍ مےٚ مدد کٔرِو، تاکہِ میون جان بَچہِ۔ کیٛازِ مےٚ چھُس ترٛٮ۪ن کورٮ۪ن ہُنٛد مول، مےٚ چھِ ترٛےٚ بٔچی، تاکہِ یِم گٔژھۍ، تاکہِ یِم گژھن نہٕ یتیٖم کینٛہہ۔ کیٛازِ وۄنۍ لیٚچھ مےٚ ڈاکٹرن سٔرجری حظ، سٔرجری چھِ مےٚ پونٛسہٕ لگان واریاہ حظ۔ اس لیے چھُس بہٕ تۄہہِ گُزٲرِش کران، اگر تُہۍ مےٚ مدد کٔرِو، تاکہِ مےٚ گژھِ سٔرجری، میون جان بچہِ، میون جان بچہِ تُہنٛدِ وساطت سۭتۍ، اگر تُہۍ مےٚ مدد کٔرِو۔ تہٕ یہِ ہُہ باسیو تہِ کٔرِو، بیٚیہِ کٔرۍزیو میانہِ خٲطرٕ دُعا، کیٛازِ بہٕ چھُس آمُت اوترٕ عیٖذ دۄہ گرٕ بٔچی ہٕنٛدِ خٲطرٕ، 7وُہمہِ چھُم واپس گژھُن 5-6 دۄہہِ۔ بہٕ چھُس انڈر ٹرٛیٖٹمٮ۪نٛٹ وٕنہِ، مےٚ چھُ وٕنہِ علاج جٲری، وۄنۍ ما چھِ آسٮ۪م سٔرجری، اَمہِ خٲطرٕ چھُم نہٕ وۄنۍ پونٛسہٕ کینٛہہ۔ اس لیے اگر مےٚ وۄنۍ سٔرجری کَرٕ، اگر تُہۍ مےٚ مدد کٔرِو، تیٚلہِ گژھِ مےٚ سٔرجری، تاکہِ میون، تیٚلہِ ہٮ۪کہٕ بہٕ، اَتھ چھِ مےٚ واریاہ پونٛسہٕ لَگان، اَتھ چھِ لَگان رۄپیَس 25-30 لَچھ رۄپیہِ حظ۔ تہٕ اس لیے چھُسو بہٕ تۄہہِ گُزٲرِش کَران، مہربٲنی کٔرِتھ اگر تُہۍ مےٚ مدد کٔرِو، تاکہِ میون جان بَچہِ۔ باقٕے وَسَلام۔ السلام علیکم۔ بہٕ چھَس کَران گُزٲرِش لُکَن کہِ مےٚ چھُ خانٛدارَس دود۔ اَسہِ کوٚر وٕنِس تامَتھ، اوس اَسہِ واریاہ، مان ژٕ، وٕنِس تام کوٚر اَسہِ واریاہ کینٛہہ، یہِ اَسہِ اوس تہِ مۄکلیو اَسہِ۔ وۄنۍ چھَس بہٕ لُکَن کَران گُزٲرِش کہِ اَسہِ دارِ نہٕ کانٛہہ کینٛہہ، مگر وۄنۍ چھِ تِہِنٛز مہربٲنی اگر تِم میٛٲنِس خانٛدارَس بَچاوَن، کہِ اَسہِ چھُ وۄنۍ سٔرجری، اَسہِ نہ سا چھُ وۄنۍ کانٛہہ سہارَے۔ اَسہِ چھُ یی نہٕ کینٛہہ، سہارٕے چھُنہٕ اَسہِ۔ اَسہِ چھُنہٕ أمِس بغٲر کٕہٕنۍ سہارٕ۔ مےٚ چھِ ترٛےٚ کورِ۔ مان ژٕ، سون سہارٕ چھُ یِہوٚے، سون پردٕ چھُ یِہوٚے۔ اگر أمِس کینٛہہ آسہِ، أسۍ کیٛاہ کَرو أمِس بغٲر؟ أسۍ ہٮ۪کو نہٕ أمِس بغٲر زِندٕ روٗزِتھ کِہیٖنۍ کہِ أمِس چھِ وۄنۍ سٔرجری۔ مےٚ چھِ سٔرجری، بہٕ چھَس خۄدایا، بہٕ چھَس کَران لُکَن گُزٲرِش، میون خانٛدار بَچٲیہُن، مےٚ روزِ ہا یِمَن ییٚتٮ۪ن یِمَن شُرٮ۪ن یِہُنٛد سایہِ۔ پٔتِم ؤری گوٚو اَسہِ چندی گڑھ پھیران۔ مےٚ چھِ آسان یہِ بٔچی تہِ سۭتۍ، بیٚیہِ چھِ أسۍ آسان بٲژ زٕ۔ اَسہِ گوٚو اَکھ ؤری چندی گڑھ، اَکھ ؤری ووت مےٚ أمِس علاج کَران، پَتہٕ پَتہٕ پھیران۔ اَکھ ؤری گوٚو برابر، گوٚو اَسہِ اَکھ ؤری، اَسہِ اوس تہِ مۄکلیو اَسہِ سورُے، مگر وۄنۍ چھُنہٕ اَسہِ کٕہٕنۍ سہارٕ۔ تِمَے چھِ أسۍ کَران لُکَن گُزٲرِش، اگر اَسہِ تِم کانٛہہ مدد کَرن، ییٚمِس یہِ حُب آسہِ، سُہ تہِ ترٛایہِ۔ أسۍ ٲسۍ نہٕ اَتھ لایق کینٛہہ، اَسہِ اوس واریاہ کینٛہہ، مگر وۄنۍ خۄدا صٲبَن زون مُنٲسِب، وۄنۍ کیٛاہ کَرو؟ پَنُن ہاکھ بَتہٕ ٲسۍ أسۍ کھٮ۪وان اَصٕل پٲٹھۍ۔